أسۍ چھِ وٕسنہٕ روزان۔ مےٚ حظ چھُ ناو سفیٖنہ حظ۔ اَسہِ حظ اوس پلہالنہٕ سۄن حظ اَنُن۔ أسۍ حظ وٲتۍ پلہالن۔ اَسہِ حظ اوس بَے بینکَس پٮ۪ٹھ حظ، سُہ حظ آو تورٕ، تٔمۍ حظ ٲسۍ پونٛسہٕ کٔڑمٕتۍ۔ أسۍ حظ وٲتۍ سۄنہٕ وٲلِس نِش حظ۔ سۄن حظ روٚٹ اَسہِ تَتہِ، تَتہِ حظ درٛاے أسۍ تہٕ أسۍ حظ پٔکۍ پایدٔلۍ حظ اَستانَس تانۍ حظ۔ اَستانَس نِش حظ وٲتۍ أسۍ، تَتٮ۪تھ حظ کھٔتۍ أسۍ ماروتی حظ۔ أسۍ حظ وٲتۍ پَتہٕ موڑَس پٮ۪ٹھ حظ، موڑَس پٮ۪ٹھ حظ ترٛٲے أسۍ ماروتی وٲلۍ حظ۔ تہٕ تَتہِ حظ کھٔتۍ أسۍ تَویرَس حظ۔ تٔمۍ حظ ترٛٲے أسۍ نٲیِد کھے حظ۔ أسۍ حظ وٲتۍ نٲیِد کھے دُکانَس منٛز حظ۔ اَسہِ حظ ٲسۍ چیٖز حظ ٲسۍ اَنٕنۍ تہٕ اَتہِ حظ ترٛوو بَیَن چَندَس منٛز۔ تہٕ أسۍ حظ گٔے تَویرا وٲلِس نِش بیٚیہِ حظ۔ اَسہِ حظ دِژ تَویرا وٲلِس نظر حظ، تور حظ ژاے أسۍ گاڑِ منٛز حظ، تَتہِ نہ حظ ٲسۍ نہٕ کِہیٖنۍ حظ۔ بَیَن حظ ووٚن، "روٗزِو حظ تُہۍ ییٚتی تہٕ بہٕ گژھٕ پَلہالَن۔" یہِ حظ ووت تور تہٕ أمۍ حظ دِژ تَتہِ سٲرسٕے نظر حظ، تَتہِ نہ حظ اوس نہٕ کِہیٖنۍ حظ۔ پَتہٕ حظ آو یہِ واپَس۔ اَسہِ حظ چھِ، کیٛاہ چھِ وَنان، أسۍ حظ چھِ غریٖب۔ اَسہِ حظ ٲسۍ یِمَے پونٛسہٕ حظ۔ اَسہِ نہ حظ ٲسۍ نہٕ بیٚیہِ کِہیٖنۍ حظ۔ اَسہِ حظ چھِ سٲری چیٖز اَننَے حظ۔ مےٚ حظ چھِ بیٚنہِ خانٛدَر۔ اَسہِ حظ روٗد کَمٕے کال حظ۔ وۄنۍ کٔرِو حظ یہِ شِیر تہٕ یہِ واتنٲیِو۔ روٗدوٕ تۄہہِ خانٛدرَس؟ اَسہِ حظ چھِ 25 دۄہ حظ۔ اَسہِ حظ چھِ 25 دۄہ حظ۔ وۄنۍ کٔرِو حظ یہِ شِیر۔ اَسہِ حظ ٲسۍ یِتھی پونٛسہٕ حظ۔ اَسہِ حظ چھِنہٕ کِہیٖنۍ حظ گَرَس منٛز۔ اَسہِ حظ چھِ سٲری چیٖز اَننَے حظ۔ مہربٲنی، مہربٲنی کٔرِو حظ، یہِ کٔرِو حظ شِیر، یہِ واتنٲیِو حظ سارنِیَن تانۍ حظ۔ اَسہِ حظ چھِ کانٛہہ سہارٕے نہٕ حظ۔ اَسہِ حظ ٲسۍ یِتھی حظ ٲسۍ اَسہِ پونٛسہٕ، اَسہِ حظ چھِ سٲلِم چیٖز حظ اَننَے حظ۔ مےٚ حظ چھِ بیٚنہِ خانٛدَر حظ۔ تُہۍ کَمہِ مقصد خٲطرٕ درٛایو گَرِ؟ تۄہہِ کیٛاہ اوسوٕ کَرُن؟ اَسہِ حظ ٲسۍ چیٖز، اَسہِ حظ چھِ سۄن تہِ اَنٕنۍ، اَسہِ حظ چھِ پرٛٮ۪تھ کینٛہہ حظ اَنٕنۍ۔ یہِ حظ اوس، تہِ حظ اَسہِ، اَسہِ حظ اوس یُتُے حظ اوس اَسہِ، بیٚیہِ نہ حظ اوس نہٕ اَسہِ کِہیٖنۍ حظ۔ اَسہِ حظ ٲسۍ یِمَے چیٖز حظ اَنٕنۍ، اَسہِ حظ روٗد وۄنۍ سورُے حظ اَمہِ اَننَے۔ اَسہِ نہ حظ چھُنہٕ کِہیٖنۍ، کِہیٖنۍ نہ حظ چھُنہٕ اَسہِ۔ یِم پونٛسہٕ کَتہِ کَجو تۄہہِ؟ اَسہِ حظ کَجو یِم پَلہالنہٕ بینکہٕ منٛز حظ بَیَن۔ یہِ حظ آو بایکہِ پٮ۪ٹھ حظ، بَس یِژٕے حظ گٔے یہِ تٲر، بایکہِ پٮ۪ٹھ حظ ووت یہِ اور۔ اَسہِ حظ اوس سۄنہٕ وٲلِس سۄن اَنُن حظ۔ اَتٮ۪تھ حظ ووت یہِ، سۄن حظ روٚٹ اَسہِ۔ اَتہِ حظ درٛاے أسۍ واپَس حظ۔ أسۍ حظ وٲتۍ مان ژٕ، کھٔتۍ حظ تَویرَس، وٲتۍ نٲیِد کھٔتۍ، پَیی نہ حظ چھِ یِم کَتٕکۍ پیٚیہِ۔ 1,45,000 حظ۔ یِم کَتھ منٛز ٲسۍ؟ یِم حظ ٲسۍ لِفافَس منٛز، نیٖلِس لِفافَس منٛز حظ گنٛڈ کٔرِتھ حظ۔ پَتہٕ حظ ژھانٛجے اَسہِ، مگر یِم نہ حظ آیہِ نہٕ اَتھِ کِہیٖنۍ حظ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یِم دِیِو حظ اَسہِ واپَس۔ اَسہِ حظ چھِ سٲری چیٖز حظ اَننَے۔ مےٚ حظ چھِ مول، سُہ حظ چھِ واریاہ پریشان۔ أسۍ حظ چھِ سٲری گَرِکۍ بٲژ پریشان حظ۔ اَسہِ حظ چھِنہٕ راتہٕ پٮ۪ٹھ کٲنٛسے حظ کھیوٚمُت کینٛہہ۔ اَسہِ حظ چھِ سٲری چیٖز اَننَے حظ۔ مہربٲنی، مہربٲنی کٔرِو، یِم کٔرِو حظ اَسہِ واپَس۔ وۄنۍ کیٛاہ چھِو تُہۍ عوامَس کران گُزٲرِش پننہِ طرفہٕ؟ کیٛازِ تۄہہِ چھُو واریاہ لاس گوٚمُت۔ اگر نہٕ یہِ ایماوُنٛٹ واپَس آو، تُہۍ کیٛاہ کٔرِو ڈِمانٛڈ عوامَس؟ اَسہِ تام، أسۍ حظ چھِ وَنان، اگر یِم کٲنٛسہِ آسَن تُلمٕتۍ، اَسہِ کٔرِو تُہۍ یِم پونٛسہٕ واپَس حظ۔ مےٚ حظ چھِ بیٚنہِ خانٛدَر، اَسہِ حظ روٗدۍ یِمَے 25 دۄہ حظ۔ اَسہِ حظ اوس یُتُے حظ اوس اَسہِ۔ اَسہِ حظ چھِ سٲری چیٖز اَننَے حظ۔ وۄنۍ مہربٲنی، مہربٲنی کٔرِتھ، اگر کٲنٛسہِ آسَن حظ تُلمٕتۍ، یِم کٔرِو حظ اَسہِ واپَس۔ مہربٲنی کٔرِتھ حظ۔